منظور احمد انزبلی صٲب بنوو اَسہِ اننت ناگس ڈسٹرکٹ پریزیڈنٹ۔ بیٚیہِ بنوو سیکرٹری یہِ حمید اللہ وانی صٲب۔ حمید اللہ وانی صٲب بنوو سیکرٹری۔ اہن حظ، بانڈی پورہ تحصیلس بنوو فیاض احمد شلوتی۔ تہٕ أمِس چھُ آرگنائزر محمد اسلم سودنٲری، سُے چھُ أمِس سیکرٹری تہِ تپٲرۍ کِنۍ، یِم نِباوَن تورٕچ کٲم پانَے۔ سرینگر ڈسٹرکٹس بنوو اَسہِ منظور احمد شاہ ڈسٹرکٹ پریزیڈنٹ، سُہ چھُ اَسی سۭتۍ شانہٕ بہ شانہٕ کٲم کران تہٕ انشاءاللہ پکہِ سُہ تہِ برونٛٹھ کُن۔ تہٕ نَیہِ میٖٹِنٛگہِ منٛز یی بیٚیہِ تہِ دۄن تہٕ تاکہِ سٲری گژھن مطمئن۔ ہیلو، تاکہِ سٲری گژھن مطمئن، سٲری گلوکارٕے یٲتۍ نہٕ کینٛہہ، بلکہِ سٲرٕے کٔشیٖر گٔژھ مطمئن گژھٕنۍ سانہِ سۭتۍ۔ کیازِ فنکار چھُ سُہ چیٖز اکھ یُس اکھ مسیجر چھُ، صوٗفیَن ہٕنٛز کتھ واتناوان صوٗفی لُکن تام، بلکہِ عام لُکن تہِ، تِمن تہِ اللہ تعالیٰ اثر کران پٲدٕ، تِم تہِ پکان برونٛہہ کُن، برونٛہہ کُن، برونٛہہ کُن، برونٛہہ کُن، یِم زن اوٚتتھ واتان چھِ۔ نتہٕ تہِ چیٖز گوٚژھ نہٕ گژھُن کینٛہہ۔ بقولِ شیخ العالم رحمۃ اللہ علیہ، پرونیو لوٗکن ہا چھُکھ پران، پرونیو لوٗکن ہا چھُکھ پران، پانس گوٚے نا کنن۔ پرونیو لوٗکن ہا چھُکھ پران، پانس گوٚے نا کنن۔ یِتھ پٲٹھۍ کُج چھُ ناٹہٕ کٕنان، یِتھ پٲٹھۍ کُج چھُ ناٹہٕ کٕنان، پانس نہٕ پوشان پکہٕ مۄنٛجہِ تہٕ کن۔ یہِ نہٕ تِژھ باشا گژھِ۔ لہذا چھُ گلوکارس پٮ۪ٹھ ذمہٕ دٲری، یہِ گژھِ تی بنُن، یہِ گژھِ صوٗفی بنُن۔ یہِ گژھِ صوٗفی بنُن، سُہ یُس زن اسہِ سون مِشن چھُ۔ سٹیجن پٮ۪ٹھ گژھنُک چھُنہٕ اسہِ شوقٕے یوت کینٛہہ۔ أسۍ کرو آز ورمُلہِ، پگاہ تُلمُلہِ، پگاہ اسلام آباد، پگاہ کتہِ تام، پگاہ کتہِ تام۔ یہِ گژھِ نہٕ تھاوُن یاد، یہِ چھِ أسۍ گٮ۪وان تہٕ وایان۔ نہ، تُہۍ چھِو اکھ میسیج ہٮ۪تھ پکان برونٛہہ کُن پننٮ۪ن صوٗفی یِمن اسلافن ہُنٛد۔ لہذا اسہِ تہِ یژھن اللہ تعالیٰ یوٚتام یہِ زِندٕ چھِ تُہنٛز سرپرستی کرٕنۍ نیک نیتی سان تہٕ صحیح نقشہِ قدمس پٮ۪ٹھ پکُن۔ تہٕ بہٕ چھُس بحیثیت جنرل سیکرٹری تۄہہِ سارنٕے قدر کران، تُہنٛدِس یور یِنس قدر کران، تُہنٛدِس لولس قدر کران۔ تہٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔